السلام عليكم ورحمة الله وبركاته. مےٚ چھُ ناو قمر زمان خاکی تہٕ بہٕ چھُس ییٚمہِ کالجُک اَکھ سٹوٗڈنٛٹ. ییٚمہِ کالجُک چھُ مےٚ واریاہ بوٚڑ اَکھ احسان کہِ یِمو دیُت مےٚ یہِ موقعہٕ کہِ بہٕ گوٚوُس اَکھ اِنڈَسٹِرٛیل وِزِٹَس پٮ۪ٹھ. ییٚمہِ اِنڈَسٹِرٛیل وِزِٹہٕ سۭتۍ گوٚو مےٚ تِم واریاہ کَنفیوٗجَنٕز کٕلیَر یِم مےٚ یَتھ کَلاسَس منٛز ٲسۍ. کَلاسَس منٛز ٲسۍ مےٚ صرف اِمیجِنیشَن ٲسۍ ہٮ۪کان کٔرِتھ، مگر یُتھُے اَسہِ یہِ پرٛٮ۪کٹِکَل ؤرٕک وٕچھ اَسہِ ییٚمہِ اِنڈَسٹِرٛی وٕچھ اَسہِ یُتھُے أسۍ اور گٔے، اَمہِ سۭتۍ گوٚو مےٚ تَمام یُس یہِ اِمیجِنیشَن ٲس، یِم کَنفیوٗجَنٕز ٲسۍ، یِم گٔے مےٚ سٲری ایز پرٛٮ۪کٹِکٔلی دوٗر. بیٚیہِ ہیوٚچھ مےٚ واریاہ اَکھ بوٚڑ چیٖز، ڈِسِپٕلٕن. ڈِسِپٕلٕن کَمہِ لِحاظ ہیوٚچھ مےٚ کہِ کَلاسَس منٛز ٲسۍ اَسہِ کُنہِ تہِ ساتہٕ 9:05 یِوان، 9:10 یِوان، اَمہِ سۭتۍ ٲسۍ أسۍ تھوڑا ڈِسٹٲرٕب گژھان کَلاس. لیکِن یُس مےٚ پرٛٮ۪کٹِس اِنڈَسٹِرٛیَل وِزِٹ وٕچھ مےٚ، اَتہِ وٕچھ مےٚ بَرابَر ایٚکوریٹ ٹایم. اگر اَسہِ 9:30 اوس پٮ۪وان گژھُن، برابر اوس 9:30 پٮ۪وان واتُن، برابر ٲسۍ 4 بَجہِ تام آسان، برابر اوس 4 بَجہِ تام بِہُن. ڈِسِپٕلٕن وٕچھ مےٚ اَتھ بوٚڑ بار چیٖز. بیٚیہِ ترٛیِم چیٖز کیٛاہ وٕچھ مےٚ اَتہِ کہِ ٹیٖم ؤرٕک. کہِ ٹیٖم ؤرٕک یِتھ کٔنۍ وٕچھ مےٚ کہِ اَتہِ زَن آسَن 4 نَفَر، 4 نَفرَن ٲس برابر 4 کٲم پٮ۪وان کَرٕنۍ. اگر اَتھ 3 کَرِہن، اَکھ کَرِ نہٕ کینٛہہ برابر، تِکیٛازِ تَمہِ سۭتۍ اوس واریاہ ہُمَن 3 پٮ۪ٹھ تہِ سۄ کٲم پٮ۪وان. ٹیٖم ؤرٕک چھِ واریاہ مَسٹ. تِکیٛازِ بیٛاکھ یُس اَتہِ کَنسیپٹ چھُ ژوٗرِم کہِ باقیَن لیبرَن سۭتۍ کِتھ کٔنۍ چھُ ہیٚچھُن، کِتھ کٔنۍ چھُ پَکُن، بَڑٮ۪ن بَڑٮ۪ن اَفسَرَن سۭتۍ کِتھ کٔنۍ چھُ پَکُن، روزُن کِتھ کٔنۍ چھُ تِم، کَتھ کَرنُک طٔریٖقہٕ، یُس سورُے ہیوٚچھ مےٚ اَتہِ. بیٚیہِ چھُس بہٕ تَمام یِم تہِ یِم